برونٛٹھ ٲسۍ دَپان، یہِ گوٚژھ پاس گژھُن۔ کیٛاہ؟ تہِ کَتہِ ٲسۍ وَنان پٔرسنٹیج ؤرسنٹیج، سُہ کَتہِ گوٚو؟ پاس گوٚو کِنہٕ فیل؟ تَتہِ ٲسۍ زٕے چیٖز، پاس گوٚو تہٕ وَلہٕ شیٖرِتھ مۄٹھا چھَکہوس۔ آز چھِ پریشٲنی ہر وقتہٕ جاڑ والَن تِمَن، "ہے، ژےٚ کیٛاہ کوٚرُتھ؟" کِہیٖنۍ نہٕ۔ یہِ گژھِ نہٕ کَرُن پنٛنٮ۪ن بَچَن۔ نہ، نہ، تِمو چھِ پنٛنہِ اعتبار محنت کٔرمٕژ۔ أسۍ چھِنہٕ تِمَن حوصلہٕ افزٲیی کَران، تِمَن چھِ حوصلہٕ افزٲیی کَرٕنۍ۔ کیٛاہ حوصلہٕ افزٲیی؟ تِمَن چھِ کَرٕنۍ حوصلہٕ افزٲیی کہِ گوٚبُر شاباش، ماشاء اللہ، ژےٚ واریاہ نمبر چھِتھ أنۍمٕتۍ۔ مےٚ ٲس نہٕ وۄمیدٕے ییٖژ، مےٚ ٲس نہٕ وۄمیدٕے ییٖژ، مگر ژےٚ واریاہ نمبر أنۍمٕتۍ۔ سُہ گژھِ خۄش۔ بَچہٕ کیٛاہ گژھِ؟ گژھِ نا خۄش؟ سُہ کَرِ وارٕ محنت۔ ییٚلہِ وۄنۍ مُجرٲیی دِژٕس نہٕ، یہِ چھُنہٕ خۄدایَس پسنٛد کینٛہہ۔ حوصلہٕ افزٲیی ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم تہِ۔ اس لیے یاد تھٲیِو، پننٮ۪ن بچن کٔرِو حوصلہٕ افزٲیی۔ اوترٕ ووٚن مےٚ أکۍ، دوٚپُن، "مفتی صٲب، ہے دُعا کر۔" مےٚ ووٚنُس، "کیٛاہ حظ؟" دوٚپُن، "مےٚ چھِ مٔمی ونان، ہے وۄنۍ یُتھ نہٕ نَس ژَٹٮ۪کھ۔" کیٛاہ؟ وۄنۍ تھٲیزِ عزت۔ دوٚپُن، "مےٚ وَن تہٕ حظ، عزتس تہٕ اتھ فزِکس کیٛاہ پانہٕ ؤنۍ واٹھ؟" یہِ ووٚن تٔمی حظ۔ دوٚپُن، "اتھ تہٕ ہۄتھ کیٛاہ واٹھ پانہٕ ؤنۍ؟ امہِ سۭتۍ کۄس نَس چھِنہٕ دِوان؟" اس لیے بچس چھِ حوصلہٕ افزٲیی کرٕنۍ، شابٲشی دِنۍ، نتہٕ چھُ سُہ ذہنی مریض بنان۔ پتہٕ کیٛاہ گوٚو؟ اہن حظ، اگر 92 پٔرسنٹ تِم چھِنہ پتہٕ یِمن 95 پٔرسنٹ، تِم کتھ آسمانس کھٔتۍ؟ چھُ برونٛٹھ کُن وٕچھُن، پتہٕ سِلیکٹ کُس گژھِ، کُس نہٕ گژھِ، کُس کوٚت واتہِ۔ بہرحال، شابٲشی چھِ یِمن دِنۍ۔